الصالحین علیہ الرحمہ وعلى آل شہداء کربلا ثواب۔ الفاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربي، كذلك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. تابع بيننا وبينهم بالخيرات إنك مجيب الدعوات إنك على كل شيء قدير برحمتك يا أرحم الراحمين. پروردگار عالم، تٔمۍ بحق جناب زہرا سلام اللہ علیہا سون یتھ جمع گژھُن، سون یہِ پرُن قبول۔ آمین۔ بیٚیہِ کٔرِن اَمہِ مجلس ہٕنٛدِ برکت أمِس مرحوم و مغفورس، أمۍ سٕنٛدِس یادس منٛز جمع گٔے، أمِس کٔرِن با محمد و آل محمد مشہوٗر۔ آمین۔ پتے پرو حضرت علی مرتضیٰ علیہ السلام، پتے پرو فاطمہ الزہرا علیہا السلام، زٕ مرتبہ صلوات۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. یا اللہ، نفس امارو، نفس۔ بوٗزِتھ ژےٚ امارو۔ مار گوس دُنیا کہِ۔ پروردگارا، شفیع چھِ محمد و آل محمد۔ پروردگارا، یتھ مجلس منٛز گٔے حٲضِر، خدایا، شفیع چھِ امیر المومنین علیہ السلام، اسہِ سارنٕے حاضرن ہٕنٛدٮ۪ن صغیر کبیر گناہن کٔرۍزِ گُزران۔ پروردگارا، وقتِ احتضار وِزِ کٔرۍزِ دیدارِ علی مرتضیٰ نصیب۔ پروردگارا، ییٚمِس مرحوم و مغفور سٕنٛدِس یادس منٛز یہِ مجلس آیہِ برگزار کرنہٕ، بحق امیر المومنین علیہ السلام، یہِ تہِ کٔرۍزٮ۪ن با محمد و آل محمد مشہوٗر۔ وۄنۍ مختصر استاد چھِ مجلس منٛز تشریف فرما، کینٛہہ مِصرٕ تُہنٛدِس خدمتس منٛز۔ انسان ییٚلہِ یادِ خۄدایس نِش غٲفِل گژھان چھُ، انسان ییٚلہِ یادِ خۄدایس نِش غٲفِل گژھان چھُ، یہِ چھُ ظٲہِرن آسان وۄتھان، بیٚہان، کھٮ۪وان، چٮ۪وان، نٮ۪ماز تہِ پران۔ مگر پروردگارِ عالمن ووٚنمُت أمِس انسانس، یا چھُ کھٮ۪وان چٮ۪وان، یا چھُ حرکت کران، کتھ کران، مگر حقیقتس منٛز چھُ یِہوٚے مردٕ۔ مردٕ چھُ یِہوٚے۔ توے اوس امیر المومنین علیہ السلامس پرژھان، یا علی، اسہِ ونکھ نا موت کیٛاہ چھُ؟ تِم ٲسۍ فرماوان، موت چھےٚ اصلی زندگی، چھےٚ بعد از مرگ۔ کیٛازِ انسان سٕنٛز سارے چشم چھےٚ یلہٕ گژھان۔ مگر قرآنن ووٚن، کُس چھُ صرف سُے، سُہ انسان ییٚمۍ سُنٛد دِل زن پروردگارِ عالمہٕ سٕنٛدِس یادس منٛز، یعنی کھوژان چھُ آسان۔ تٔمۍ ووٚنُن فقط تہٕ فقط انما، صرف تہِ ووٚنُن انا، ووٚنُن کُن یخشى اللہ من عبادہ العلماء، ووٚنُن صرف چھِ علماء یِم زن یادِ خۄدایس منٛز تِہنٛدۍ دِل مغموم چھِ آسان۔ گویا تمِچ کڑی وٕچھِو تُہۍ، ییٚمِس جناب سٕنٛدِس یادس منٛز أسۍ یوٚتتھ جمع گٔے، تُہۍ اگر أمۍ سٕنٛدِ زندگی ہُنٛد پوٗرٕ مطالعہ تہٕ مُشاہدٕ آسیو کوٚرمُت، تۄہہِ وٕچھِو کِتھ پٲٹھۍ ٲسۍ، یعنی دُکانن پٮ۪ٹھ، کۄلجن منٛز، مجالسن منٛز، لۄکچن لۄکچن ژورن پانٛژن نفرن منٛز دیٖنِ مُبیٖنِ اسلامٕچ خدمت کران، مگر دُنیہٕچ مال ٲس نہٕ، دُنیہٕچ محبت تہٕ ماے ٲس نہٕ کِہیٖنۍ۔ تِکیٛازِ اگر وٕچھُن آسہِ، تٔمۍ کیٛاہ چھُ دُنیاہَس منٛز کوٚرمُت، تیٚلہِ پَزِ وٕچھُن، تٔمۍ کیٛاہ چھُ پانَس پَتہٕ ترٛوومُت۔ تَوَے اوس مولوی صٲب تہِ وِزِ وِزِ وَنان، اگر وٕچھُن آسیو تۄہہِ، أمۍ جنابَن کیٛاہ چھُ پانَس پَتہٕ ترٛوومُت، تیٚلہِ گژھِ أمۍ سٕنٛدِس علمی ادارَس کُن نظر، تیٚلہِ گژھِ تِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن کُن نظر کَرٕنۍ۔ تۄہہِ تَرِ پانَے فِکرِ، یِم جناب کِتھ پٲٹھۍ ٲسۍ مجلسن منٛز 5-5 رۄپیہِ، 10-10 رۄپیہِ جمع کٔرِتھ تہٕ یِمن بچن ٲسۍ تعلیٖم دِوان۔ پروردگار عالم کٔرِنس با کلام محمد و آل محمد مشہوٗر۔ مگر بہتریٖن انسان چھُ سُے یُس زن ذِکرِ خۄدایس منٛز پنُن دِل مغموم تھایہِ۔ توے ونان تٔمۍ، پروردگارا، ذِکرِ خۄدایہِ سۭتۍ میون دِل کرتن، یُس زن مردٕ دِل چھُ، یہِ کرتن زِندٕ۔ گویا اگر مردٕ دِلس کانٛہہ علاج چھُ، سُہ چھُ ذِکرِ پروردگارِ عالم۔ صلوات۔ اما خدایا، کمن کمن جان ویران احتضارو وٕچھان۔ اَسہِ خٲطرٕ عبرت۔ أمۍ جعفر کۭژاہ خدمت کٔر یَتھ قومس، اَسہِ خٲطرٕ چھِ عبرت۔ بلکہِ زن دُنیاہس منٛز ٲسۍ بٔڑۍ بٔڑۍ رئیس، بٔڑۍ بٔڑۍ رۄپیہِ وٲلۍ ٲسۍ، مگر پتہٕ ییٚلہِ ییٚمہِ دُنیا گٔے، تِمن چھُنہٕ وٕنکیٚس ناو ہٮ۪وان وول کٕہٕنۍ۔ بہتریٖن مثال چھےٚ مولوی صٲب اَسہِ زندگی خٲطرٕ۔ اگر یژھان چھُ سون مردٕ دِل گژھِ زِندٕ گژھُن، اگر یژھان چھُ بعد از مرگ اَسہِ سٲنۍ ذات گژھِ زِندٕ روزٕنۍ، تیٚلہِ چھِ تُہۍ قومس خدمت کرٕنۍ۔ اگر نَے مولوی صٲب أسۍ تہِ یاد کرون، مگر وٕنہِ چھِ تِم بچہِ یِم زن وٕنہِ لۄکٕٹی چھِ، تِم کرن پننِس وقتس منٛز، تِم کرن جایہِ جایہِ مولوی صٲبُن ناو روشن۔ کیازِ؟ تِمو چھُ مولوی صٲبس نِش تربیت رٔٹمٕژ۔ تِہنٛدِ خٲطرٕ چھےٚ مولوی صٲبن گرٕ پتہٕ گرٕ، مجلسن پتہٕ مجلسن، فاتحہ مجلسن منٛز 5-5 رۄپیہِ جمع کرِمٕژ۔ توے چھِ اَسہِ خٲطرٕ کمن کمن جان میٖران وٕچھان احتضارُن۔ خدایا، کمن کمن جان میٖران وٕچھان۔ پیام روز مرگزارو اَسہِ پٮ۪وان پرٛٮ۪تھ دۄہ گژھان، أسۍ مرگُزار کِنۍ گژھان گُزر۔ أسۍ وٕچھان کم کم گٔے ییٚمہِ دُنیا منٛز، مگر أسۍ نہٕ نصیحت رٹان کِہیٖنۍ۔ توے ییٚلہِ امیر المومنین علیہ السلام جنگن منٛز ییٚلہِ تِمن بدنن پٮ۪ٹھ اوس گژھان، پتہٕ اوس سُہ آلو دِوان۔ پتہٕ ٲسۍ سٲحبہ سوال کران، "آ سانہِ، ژٕ کیازِ چھُکھ یِمن مردن سۭتۍ کتھٕ؟ یِم کتہِ چھِ بوزان؟" امیر المومنین علیہ السلام اوس فرماوان، "یِم چھِ تۄہہِ زِندن کھۄتہٕ زیادٕ بہتریٖن پٲٹھۍ بوزان۔" کیازِ چشم چھِ یَلہٕ گژھان، کَن چھِ یَلہٕ گژھان۔ مگر ذٲکِر وَنان، خدایا، یوٚت نَے زَن میٲنِس یوٚت۔ یَتھ دِلہِ سنگیٖنَس لوحہِ مزار کرنس۔ خدایا، یوٚت نَے زَن میٲنِس یوٚت۔ بخشن، شفاعت محمد و آل محمد نصیب۔ پروردگارا، ہر کانٛہہ مشکل کشا امیر المومنین علیہ السلام۔ پروردگارا، اسہِ سارنٕے ہٕنٛدِ نام بناو مشکلات کر آسان۔ پروردگارا، شفیع چھی سید الساجدین امام زین العابدین علیہ السلام۔ وتہِ وتہِ چھُ بیمار و بیمار دارن تہِ ماس دعا کوٚرمُت، یتھ مجلس اندر، یتھ منطقس منٛز بیمار بیمار دار۔ پروردگارا، یتھ ساتس منٛز کُل مریضن کر شفای عاجل عطا۔ پروردگارا، شفیع چھی باقر العلوم حضرت امام محمد باقر علیہ السلام۔ سانہِ قوم کٮ۪ن سارنٕے طالب علمن، جوانن، حاضرینن سان مےٚ سان کرُکھ علمُک نَیہِ سان عطا۔ بحق امام جعفر صادق علیہ السلام، پروردگارا، سارنٕے کرُکھ مےٚ سان عزت تہٕ کامیٲبی عطا۔ پروردگارا، شفیع چھی حضرت زینب علیہ السلام، ظلم تہٕ ظٲلم کر فنا۔ پروردگارا، امریکہ تہٕ اسرائیل علی الخصوص شامس اندر حکومت جولانی کر نیست نابود۔ پروردگارا، مستضعفین جہان، فلسطین و یمن و بحرین و پارا چنار، پروردگارا، تِمن کر پنٕنۍ فتح تہٕ نصرت عطا۔ رہبر معظم تھاوُن باصحت و باسلامت۔ پروردگارا، سون امام کرُن سانہِ یاد ظہور۔ تِہنٛدِ دیٖدار سۭتۍ کر سانہِ گۄنہگار چشم پر نور۔ بس یِم زٕ ژور جملہٕ تُہنٛدِس خدمتس منٛز۔ پرٛٮ۪تھ کانٛہہ یِم تہِ یِوان ٲسۍ، حتیٰ پیغمبر اولیاء، تِم ٲسۍ وِزِ وِزِ دعا کران۔ حتیٰ کہ حضرت نوح علیٰ نبینا علیہ السلام تہِ اوس دعا کران، خدایا، میون مرقد گژھِ آسُن کتہِ؟ نجفِ اشرفس منٛز۔ پروردگار عالم کٔرِنو سارنٕے مےٚ سان نجفٕچ زیارت نصیب۔ تتہِ چھُ لیکھِتھ امیر المومنین سٕنٛدِس مرقدس سۭتۍ، یوٚتتھ چھےٚ بیٛاکھ مرقد مبارک، یۄس زن حضرت نوح علیٰ نبینا علیہ الصلوۃ والسلام۔ تٔمِس کوٚر پروردگار عالمن یہِ دعا قبوٗل۔ یہِ اوس وِزِ وِزِ کران، خدایا، مےٚ گوٚژھ مرقد آسُن نجفِ اشرفس منٛز۔ شاید ما کوٚرُس کٲنٛسہِ سوال، یا نوح، اگر نَے چون مرقد نجفس منٛز گژھِ، تیٚلہِ ما چھُے بیٚیہِ کانٛہہ آرزو؟ ووٚنُن، آ، مےٚ چھُ آرزو۔ یا نوح، کیٛاہ آرزو چھُ؟ ووٚنُن، تیٚلہِ گژھِ میون مرقد آسُن در صحرائے کربلا۔ ووٚنُس، نوح، کیٛازِ، ژٕ کیٛازِ چھُکھ کربلا ژھانڈان؟ بس یہِ زیارت تہِ ووٚن تُہنٛدِس خدمتس منٛز۔ یا نوح،